لقمان چھُس بیان فرماوان، یا بنی، اے میانہِ گوٚبرا، لا تشرک باللہ، یُتھ نہٕ اللہ تبارک و تعالیٰ سۭتۍ شرک کرکھ۔ اللہ تعالیٰ چھُ اسہِ یہِ ہیٚچھناوان کہِ اے مسلمانا، سارنٕے برونٛٹھ ہا چھے ژےٚ پننٮ۪ن اولادن توحیدٕچ تربیت کرٕنۍ۔ سارنٕے برونٛٹھ چھُے ژےٚ تِم توحید ہیٚچھناوٕنۍ۔ سارنٕے برونٛٹھ چھُے ژےٚ تِم ہیٚچھناوٕنۍ کہِ پرٛٮ۪تھ کُنہِ قٕسمٕچ عبادت چھو اللہ تعالیٰ سٕنٛز کرٕنۍ۔ یہِ ڈیکہٕ چھُنو اللہ تعالیٰ ہن دیُتمُت، یہِ ڈیکہٕ گژھیو نہٕ اللہ تعالیٰ ہس ورٲے بیٚیہِ کٲنٛسہِ پٮ۪ٹھ جُکُن، بیٚیہِ کٲنٛسہِ برونٛہہ کنہِ جُکُن، نہ گژھیو یہِ کُنہِ قبرِ پٮ۪ٹھ جُکُن، نہ گژھیو یہِ بیٚیہِ کٲنٛسہِ شخصس تٔمۍ سٕنٛدٮ۪ن قدمن تل جُکُن۔ یہِ ڈیکہٕ گژھیو صرف جُکُن اللہ تبارک و تعالیٰ ہس برونٛہہ کنہِ۔ رکوع چھُو کرُن صرف اللہ تعالیٰ ہس، سجدٕ چھُو کرُن صرف اللہ تبارک و تعالیٰ ہس، مٲلی عبادت چھو کرٕنۍ صرف اللہ تبارک و تعالیٰ سٕنٛز، جسمٲنی عبادات چھو کرٕنۍ، نریو زنگو سۭتۍ عبادات صرف اللہ تبارک و تعالیٰ ہس۔ توکل تہٕ بھروسہٕ چھُے تھاوُن اللہ تبارک و تعالیٰ ہس پٮ۪ٹھ۔ لا تشرک باللہ، اے میانہِ گوٚبرا، اللہ تبارک و تعالیٰ سۭتۍ کٔرۍ زِ نہٕ شرک۔ یُتھ نہٕ شرک کرکھ، تِکیازِ ان الشرک لظلم عظیم۔ امہِ پتہٕ چھُس لاجِک تہِ بیان کرُن، امہِ پتہٕ چھس امِچ علت تہِ بیان کرٕنۍ۔ اے میانہِ گوٚبرا، بہٕ چھُسے ونان کہِ شرک کٔرۍ زِ نہٕ، تِکیازِ یہِ شرکا چھُے ساروی کھۄتہٕ عظیم ظلم۔ ان الشرک لظلم عظیم۔ مگر اگر نہٕ رۄب سُنٛد شُکر آسٮ۪تھ ادا کوٚرمُت، تتھ برعکس اگرے رۄبس سۭتۍ ظلم آسٮ۪تھ کوٚرمُت، ان الشرک لظلم عظیم، پننِس مٲلِس ماجہِ سۭتۍ ظلم آسٮ۪تھ کوٚرمُت، تمیُک سزا تہِ چھُے تیٚلہِ تتہِ تیار، تمیُک سزا تہِ چھُے تیٚلہِ تتہِ تیار، تمیُک جزا تہِ یی دِنہٕ، تمیُک سزا تہِ یی تیٚلہِ دِنہٕ۔ اللہ تعالیٰ چھُ بیان فرماوان، وَإِن جَاهَدَاكَ عَلَىٰ أَن تُشْرِكَ بِي، اگرے ژےٚ مول موج مجبوٗر کری مےٚ سۭتۍ شرک کرنس پٮ۪ٹھ، تِکیازِ گۄڈنیُک حق چھُے میون، توحید چھُے اپناوُن۔ وۄنۍ اگرے مول موج مشرک اوسُے، سُہ اوسُے شرک کران، کانٛہہ شخص ونہِ نا کہِ بہٕ ہسا پلیوس تتھ گرس اندر، یتھ گرس اندر مول موج شرک اوس کران، وۄنۍ ییٚمہِ ساتہٕ تِموٕے ووٚنہوم شرک کرُن، مےٚ کیٛاہ اوس، بہٕ کرٕ ہا شرک، بہٕ کِتھ پٲٹھۍ بچاوٕ ہا پنُن پان؟ مگر رۄب چھُے بیان فرماوان، رۄب چھنے عقل عطا کٔرمٕژ، رۄبن چھُنے یہِ قرآن ژےٚ تام واتنومُت، رۄبن واتنوونَے یہِ دیٖن ژےٚ تام، ژےٚ آیے حقچہِ وتھ بیان کرنہٕ، ژےٚ آیہِ سیٚز وتھ بیان کرنہٕ، ژےٚ آیہِ جنتٕچ وتھ تہِ واضح کرنہٕ، ژےٚ آیہِ جہنمٕچ وتھ تہِ واضح کرنہٕ۔ وَإِن جَاهَدَاكَ عَلَىٰ أَن تُشْرِكَ بِي مَا لَيْسَ لَكَ بِهِ عِلْمٌ، اگرے ژےٚ تِم مجبوٗر کرنے مےٚ سۭتۍ شرک کرنس، کہِ ژٕ کر سا شرک مےٚ سۭتۍ، تمیُک علم آسی نہٕ ژےٚ، فلا تطعهما، یُتھ نہٕ اتٮ۪ن پننِس مٲلِس ماجہِ ہٕنٛز اطاعت کرکھ، اتٮ۪ن مٲنزِ نہٕ پننِس مٲلِس ماجہِ ہُنٛد، تِکیازِ میٲنِس حقس سۭتۍ چھُے نہٕ ظُلم کرُن۔ اتٮ۪ن کھُلٲوزِ أچھ، میون مول موج کیٛاہ چھُ مےٚ ونان، اتٮ۪ن وٕچھزِ قرآن کیٛاہ چھُ مےٚ ونان۔ وٕنکیٚنس چھُنے اللہ تبارک و تعالیٰ ہن گاش، چھُنے اللہ تعالیٰ ہن عطا کوٚرمُت۔ وٕنکیٚنسے چھُ علم پھوٗلِتھ، پانہٕ وٕچھ قرآن کیٛاہ چھُے ونان، پانہٕ وٕچھ رسول اللہ صلی اللہ علیہ وسلم ہُنٛد فرمان کیٛاہ چھُے ونان۔ مول موج اگرے ژےٚ یہودیتُک درس دی، نصرانیتُک درس دی، مجوسیتُک درس دی، شرکُک درس دی، مگر ژٕ کھُلاو أچھ، ژٕ وٕچھ کہِ رۄب کیٛاہ چھُم فرماوان۔ اس لیے تتٮ۪ن کٔرزِ نہٕ تِہنٛز اطاعت، تتٮ۪ن کٔرزِ نہٕ تِہنٛز اطاعت۔ وصاحبهما في الدنيا معروفا۔ مگر تمہِ باوجوٗد مول موج اگرے رۄب سُنٛد نافرمان آسہِ، تِہُنٛد حق چھُے، تِہُنٛد حق کٔرزِ ادا۔ تِمن سۭتۍ روٗزِ یتھ دُنیاہس اندر توتہِ معروف سان، تِہنٛز خدمت کٔرزِ، تِہنٛدِ حق کٔرزِ توتہِ ادا، یُتھ نہٕ یہِ ونکھ کہِ میون مول موج چھُ ظٲلِم، تِکیازِ یِم چھِ شرک کران، یِم چھِ مےٚ تہِ شرکُک حُکم دِوان، اس لیے کرٕ بہٕ یِمن پٮ۪ٹھ ظُلم۔ نہ، یِہُنٛد حق چھُے ادا کرُن۔ وصاحبهما في الدنيا معروفا واتبع سبيل من أناب إلي۔ اتن ترٲوزن پتہٕ مول موج کمہِ اعتبارٕ؟ تِہُنٛد مٲنزن، مگر تِمن لوٗکن ہٕنٛز وتھ اپنٲوزِ، تٔمۍ سٕنٛز وتھ اپنٲوزِ، تٔمِس پتہٕ پتہٕ پٔکزِ، یُس مےٚ کُن یِنہٕ وول آسہِ، یُس مےٚ کُن یِوان آسہِ، یُس میٲنۍ رضامندی یژھان آسہِ، تٔمۍ سٕے پتہٕ پتہٕ پٔکۍ زِ۔ محمد رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد مٲنۍ زِ۔ تِمن پتہٕ پتہٕ پٔکۍ زِ، توحیدس پتہٕ پتہٕ پٔکۍ زِ۔ ثم الی مرجعکم، امہِ پتہٕ چھُو مے کُن واپس لوٹُن۔ فانبئکم بما کنتم تعملون، بہٕ دِمو تمہِ ساتہٕ خبر کہِ تُہۍ کیٛاہ ٲسِو کران۔ يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال تبارك وتعالى: يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال عز وجل: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، رب زدنا علما، رب ارحمهما كما ربيانا صغيرا، رب ارحمهما كما ربيانا صغيرا. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. أسأل الله العظيم رب العرش العظيم أن يشفينا. اللهم رب الناس أذهب البأس واشف أنت الشافي، لا شفاء إلا شفاؤك، شفاء لا يغادر سقما. اللهم إنا نعوذ بك من جهد البلاء ودرك الشقاء وسوء القضاء وشماتة الأعداء. اللهم متعنا بأسماعنا وأبصارنا وقواتنا ما أبقيتنا، واجعلها الوارث منا، واجعل ثأرنا على من ظلمنا، وانصرنا على من عادانا، ولا تجعل مصيبتنا في ديننا، ولا تجعل الدنيا أكبر همنا ولا مبلغ علمنا ولا إلى النار مصيرنا، واجعل الجنة هي دارنا، ولا تسلط علينا من لا يخافك فينا ولا يرحمنا، برحمتك يا أرحم الراحمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم۔ آمين يا رب العالمين۔ بے شک تہٕ یقیناً چھِ تمام قٕسمٕکۍ حمد و ثنا، شکر و سپاس اللہ تعالیٰ سٕنٛدِ خٲطرٕ، یُس اللہ تبارک و تعالیٰ سون خالق چھُ، سون مالک چھُ تہٕ سانٮ۪ن تمام کامٮ۪ن ہٕنٛز تدبیٖر کرن وول چھُ، یُس اللہ تبارک و تعالیٰ اولاد چہِ نعمت سۭتۍ نوازن وول چھُ، یُس اللہ تعالیٰ آسمان پٮ۪ٹھ روٗد نٲزِل کرن وول چھُ، سُے چھُ زٔمیٖن منٛز فصل کھالن وول، سُے چھُ سون مشکل کشا، سُے چھُ سون حاجت روا، سُے چھُ سانٮ۪ن مشکلاتن آسان کرن وول، سُے چھُ اسہِ کھیاون وول تہٕ چاون وول، سُے چھُ موت و حیاتُک مٲلِک تہٕ تمام کامٮ۪ن ہٕنٛز تدبیٖر کرن وول سون اللہ، سون رب۔ بیٚیہِ ٲسِن بے شمار درود و سلام سٲنِس ٹٲٹھِس نبی محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِم اللہ تعالیٰ ہن سانہِ خٲطرٕ ہادی، رہبر تہٕ رہنما بنٲوِتھ مبعوث کٔرۍ، علیہ الصلوۃ والسلام۔ یِمو اسہِ دیٖن واتنوو، یِمو یہِ امانت ادا کوٚر، یہِ دیٖن یُس اللہ تعالیٰ ہن تِمن پٮ۪ٹھ نٲزِل کوٚر، سُہ بحسن خوبی تہٕ پوٗرٕ پٲٹھۍ یتھ اُمتس تام واتنوو۔ تِمو کٔر زندگی ہٕنٛدِس ہر شعبس اندر اسہِ رہنمٲیی۔ تِمو ووٚن اسہِ کہِ تۄہہِ پٮ۪ٹھ کیٛاہ ذمہ دٲری چھو۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، "كلكم راع وكلكم مسؤول عن رعيته۔" کہ اے مسلمانو، تۄہہِ اندر چھُو ہر اکھ شخص راعی، یہِ چھُو ذمہ دار۔ أمِس یِیو تٔمۍ سٕنٛزِ ذمہ دٲری متعلق سوال کرنہٕ۔ أمِس یِیو أمۍ سٕنٛزِ ذمہ دٲری متعلق پرٛژھنہٕ، ییٚمیُک یہِ ذمہ دار چھُ، یہِ کینٛژھا أمِس پٮ۪ٹھ حق چھِ باقین ہٕنٛدۍ، تِم حق یِن أمِس پرٛژھنہٕ۔ اللہ تبارک و تعالیٰ پرٛژھِ قیامتُک دۄہ ہر أکِس کہِ ژےٚ کٔرتھا پنٕنۍ ذمہ دٲری ادا کِنہٕ نہ؟ ژےٚ کٔرتھا تِم حقوٗق ادا کِنہٕ نہ، یِم ژےٚ پٮ۪ٹھ حق ٲسی؟ چاہے تِم حقوٗق مٲلِس ماجہِ ہٕنٛدۍ آسن، چاہے تِم حقوٗق اولادن ہٕنٛدۍ آسن، چاہے تِم حقوٗق بٲژٕ سٕنٛدۍ آسن، چاہے تِم حقوٗق ہمساین ہٕنٛدۍ آسن، رشتہٕ دارن ہٕنٛدۍ آسن، یِم تہِ حق، چاہے سُہ حق اللہ تبارک و تعالیٰ سُنٛد آسہِ، چاہے سُہ حق تٔمِس سٕنٛدِس ٹٲٹھِس نبی صلی اللہ علیہ وسلم ہُنٛد آسہِ، یِم تہِ حق تۄہہِ پٮ۪ٹھ چھِو، اللہ تبارک و تعالیٰ پرٛژھیو قیامتُک دۄہ تِمن تمام حقوٗقن متعلق کہِ یِم حق کٔرِوا ادا کِنہٕ نہ۔ كلكم راع وكلكم مسؤول عن رعيته۔ اکھ مرد چھُ پننِس گرس اندر راعی، ذمہ دار۔ أمِس چھُ پننِس گرس اندر حق، اولادن ہٕنٛدۍ حق، بٲژٕ سٕنٛدۍ حق۔ ومسؤول عن رعيته۔ أمِس پرٛژھِ اللہ تبارک و تعالیٰ اتھ رعیتس متعلق، یِمن اولادن متعلق، بٲژس متعلق، یِہٕنٛدۍ حق کٔرتھا ژےٚ ادا کِنہٕ نہ؟ اکھ مستورات تہِ چھےٚ ذمہ دار۔ والمرأة راعية في بيت زوجها ومسؤولة عن رعيتها۔ اکھ مستورات چھےٚ پننِس خاندار سٕنٛدِس گرس اندر ذمہ دار۔ أمِس چھِ کینٛہہ حقوٗق، اولادن ہٕنٛدۍ، خاندار سٕنٛدۍ، امہِ گرٕکۍ حقوٗق۔ اللہ تبارک و تعالیٰ پرژھِ أمِس تہِ تِمن تمام حقوٗقن متعلق، یِم حق کٔرتھا ادا کِنہٕ نہ۔ بہرحال، ہر کانٛہہ انسان یُس چھُ، أمِس چھُ کانٛہہ نتہٕ کانٛہہ حق کٲنٛسہِ ہُنٛد، أمِس چھُ کوٗشِش کرٕنۍ بحسنِ خوٗبی سُہ حق ادا کرُن۔ یُتھ یہِ اللہ تبارک و تعالیٰ ہس قیامتُک دۄہ تمیُک اصل جواب دی، رُت جواب دی۔ اللہ تعالیٰ ہس ونہِ کہ یا اللہ، یِم مےٚ پٮ۪ٹھ حق ٲسۍ، تِم حقا کٔرۍ مےٚ ادا۔ وۄنۍ ییٚمۍ شخصن نہٕ حق ادا آسن کٔرمٕتۍ، تٔمۍ سُنٛد حال کیٛاہ آسہِ قیامتُک دۄہ؟ سُہ کیٛاہ جواب دی اللہ تبارک و تعالیٰ ہس؟ یِموٕے حقوٗقو اندر چھِ أکِس انسانس پٮ۪ٹھ پننٮ۪ن اولادن ہٕنٛدۍ حقوٗق۔ اللہ تعالیٰ قرآن کریمس اندر بیان فرماوان، یا ایھا الذین آمنوا قوا انفسکم واہلیکم نارا۔ اللہ تعالیٰ چھُ بیان فرماوان، اے مؤمنو، با ایمانن مخاطب گژھان اللہ تبارک و تعالیٰ۔ تِکیازِ ییٚمہِ ساتہٕ یہِ با ایمان اللہ تعالیٰ سُنٛد یہِ کلام بوزِ، یہِ خطاب بوزِ، أمۍ سُنٛد یہِ ایمان تُلہِ أمِس اللہ تعالیٰ سٕنٛز اطاعت کرنس پٮ۪ٹھ، پننِس رۄب سٕنٛز فرما بردٲری کرنس پٮ۪ٹھ۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ بیان فرماوان کہ اے مسلمانو، ییٚمہِ ساتہٕ تہِ تُہۍ بوٗزِو قرآن کریمس اندر اللہ تبارک و تعالیٰ چھُ فرماوان، یا ایھا الذین آمنوا، اے ایمان والیو، فارعہا سمعک، پنٕنۍ کن تھاو تتھ کُن کہ اللہ تبارک و تعالیٰ کیٛاہ چھُے فرماوان۔ پوٗرٕ پٲٹھۍ بوز، تِکیازِ امہِ پتہٕ آسی ضروٗر اللہ تعالیٰ ہن کانٛہہ نتہٕ کانٛہہ خٲر بیان کوٚرمُت، ییٚمیُک اللہ تعالیٰ ژےٚ حُکم آسی دِوان کہ اتھ خٲرس پٮ۪ٹھ کر عمل۔ یا تہِ آسہِ ضروٗر اللہ تعالیٰ ہن امہِ پتہٕ کانٛہہ شر بیان کوٚرمُت، یتھ متعلق ژےٚ اے با ایمانا وننہٕ آسہِ یِوان کہ امہِ شر نِش روز پتھ، یہِ حرام کٲم ما کٔرزن کینٛہہ۔ اللہ تعالیٰ چھُ قرآن کریمس اندر بیان فرماوان، یا ایھا الذین آمنوا، اے ایمان والیو، قوا انفسکم و اہلیکم نارا، پنُن پان بچٲیِو، بیٚیہِ پنُن اہل و عیال بچٲیِو جہنم کہِ نارٕ نِش۔ پنُن اہل و عیال، پنٕنۍ اولاد تہِ بچٲیِوُکھ جہنم کہِ نارٕ نِش۔ پننٮ۪ن اولادن ہٕنٛدِ حق کٔرِو ادا۔ تِہُنٛد حق چھُ تِہنٛز رٕژ تربیت کرٕنۍ۔ تِہُنٛد حق چھُ تِہنٛز رٕژ تربیت کرٕنۍ۔ اگر تِہُنٛد یہِ حق ادا کٔرِو نہٕ، اگر تِہنٛز تربیت کٔرِو نہٕ، تیٚلہِ چھُنو رسول اللہ صلی اللہ علیہ وسلمو بیان کوٚرمُت۔ بخاری تہٕ مسلمس اندر حدیث، بخاری شریفس اندر حدیث نمبر 7150 تہٕ مسلم شریفس اندر حدیث نمبر 142۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ما من عبد یسترعیہ اللہ رعیۃ یموت یوم یموت وہو غاش لرعیتہ الا حرم اللہ علیہ الجنۃ۔ ییٚمِس تہِ شخصس اللہ تبارک و تعالیٰ ہن کانٛہہ ذمہ دٲری ترٲومٕژ آسہِ، یہِ آسہِ کٲنٛسہِ زیُٹھ، أمِس آسہِ تِمن ہٕنٛز ماتحتن ہٕنٛز ذمہ دٲری، أمِس آسن تِہنٛدۍ حقوٗق ادا کرٕنۍ، مگر یہِ مرِ اتھ حالس اندر کہ یہِ آسہِ نہٕ تِمن ہٕنٛدۍ حقوٗق ادا کرن وول، أمۍ آسہِ تِہنٛدٮ۪ن حقوٗقن سۭتۍ دھوکہٕ دہی کٔرمٕژ، أمۍ آسن نہٕ تِم ذمہ دٲری نِبٲومٕژ۔ ییٚمہِ ساتہٕ اتھ حالس پٮ۪ٹھ مرِ، اللہ تبارک و تعالیٰ ہن کوٚر أمِس شخص سٕنٛدِ خٲطرٕ جنت حرام۔ یا سبحان اللہ، أمِس شخص سٕنٛدِ خٲطرٕ آو جنت حرام کرنہٕ۔ اس لیے اسہِ چھِ ہر أکِس کانٛہہ نتہٕ کانٛہہ ذمہ دٲری۔ تِم ذمہ دٲری چھِ اسہِ ادا کرنہِ۔ یہِ ذمہ دٲری چھُ امانت اللہ تبارک و تعالیٰ سُنٛد۔ یہِ امانت چھُ ادا کرُن۔ اگرے اتھ امانتس سۭتۍ خیانت کٔر، یہِ خیانت کرُن چھُ منافقن ہٕنٛز علامت۔ یہِ خیانت کرن وول چھُ منافقن ہُنٛد صفت چھُ أمِس منٛز لبنہٕ یِوان، یُس شخص امانتس سۭتۍ خیانت کرن وول آسہِ۔ اس لیے أمِس مسلمانس چھُ پننٮ۪ن اولادن ہٕنٛز ذمہ دٲری، أمِس چھِ تِہنٛدۍ حقوٗق، أمِس چھِ پننٮ۪ن اولاد، یِم اولاد چھِ أمِس نِش امانت، أمِس چھُ یہِ امانت ادا کرُن، أمِس چھِ تِہنٛز ذمہ دٲری، تِہنٛدۍ حقوٗق پوٗرٕ کرٕنۍ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ما من مولود الا یولد علی الفطرة۔ یُس تہِ کانٛہہ بچہِ زٮ۪وان چھُ، یہِ چھُ فطرتس پٮ۪ٹھ زٮ۪وان، دین اسلامس پٮ۪ٹھ زٮ۪وان، یہِ چھُ توحیدس پٮ۪ٹھ زٮ۪وان۔ اگر نہٕ أمِس کانٛہہ گمراہ کرن وول یی ہا، یہِ کرِ ہا تیٚلہِ صرف أکِس اللہ تبارک و تعالیٰ سٕنٛز عبادت۔ یہِ روزِ ہا تیٚلہِ اتھ فطرتس پٮ۪ٹھ قٲیِم تہٕ دٲیِم۔ مگر فأبواه يهودانه أو ينصرانه أو يمجسانه۔ مگر أمِس بچس چھُ پتہٕ برونٛہہ کُن گٔژھِتھ أمۍ سُنٛد مول یا تہِ أمِس یہوٗدی بناوان، یا تہِ چھُ أمِس سُہ نصرٲنی بناوان، یا تہِ چھُ أمِس سُہ مجوسی بناوان۔ یعنی یہِ مول أمِس تربیت کران چھُ، یہِ بچہِ چھُ سُہ تربیت قبوٗل کران۔ تِکیازِ بچہِ یُس آسان چھُ، أمِس خٲطرٕ چھُ سٮ۪ٹھاہ آسان أمِس کانٛہہ تربیت کرٕنۍ، یہِ کانٛہہ چیٖز ہیٚچھناوُن۔ بچہِ کرِ نہٕ آرگیو کینٛہہ۔ بچس یہِ مول ونہِ، یہِ بچہِ ونہِ، آ، میٲنۍ مٲلۍ ووٚن ٹھیٖک۔ بچس یہِ موج ونہِ، یہِ بچہِ ونہِ، آ، میانہِ ماجہِ ووٚن ٹھیٖک، میون مول ونہِ نہٕ مےٚ غلط، میٲنۍ موج ونہِ نہٕ مےٚ غلط۔ بچس یہِ استاد ونہِ، یہِ بچہِ ونہِ، آ، میٲنۍ استادن ووٚن مےٚ ٹھیٖک، میون استاد ونہِ نہٕ مےٚ غلط۔ اس لیے أمِس بچہِ سٕنٛز لرکٲنۍ چھےٚ نرم آسان۔ یپٲرۍ یہِ پھیرناوون، تپٲرۍ پھِرِ، یپٲرۍ أمِس تربیت کرو، تپٲرۍ گژھِ۔ اس لیے چھِ أمِس بچس لۄکچارسٕے رٕژ تربیت کرٕنۍ۔ أمۍ سُنٛد گۄڈٕنیُک مدرسہٕ چھُ أمۍ سُنٛد گرٕ۔ أمۍ سُنٛد گۄڈٕنیُک مدرسہٕ چھُ أمۍ سُنٛد گرٕ۔ أمِس چھُ مٲلِس ماجہِ أمِس رٕژ تربیت کرٕنۍ۔ تَمہِ خٲطرٕ گژھِ نا أمۍ سُنٛد مول موج تہِ تیار آسُن۔ تَمہِ خٲطرٕ گژھِ نا مٲلِس ماجہِ تہِ سۄ رٕژ تربیت گۄڈٕ آسٕنۍ۔ أمِس بچس چھُ سارنٕے برونٛٹھ صحیح عقیدٕ ہیٚچھناوُن۔ یہِ بچہِ چھُ سارنٕے برونٛٹھ صحیح عقیدٕ ہیٚچھناوُن۔ یہِ بچہِ چھُ سارنٕے برونٛٹھ یہِ توحیٖد ہیٚچھناوُن، ییٚمہِ توحیٖد خٲطرٕ اللہ تعالیٰ ہن یہِ پٲدٕ کوٚرمُت چھُ۔ أسۍ سٲری چھِ اللہ تعالیٰ ہن اَمی توحیٖد خٲطرٕ پٲدٕ کٔرمٕتۍ۔ رۄب چھُ بیان فرماوان سورۃ الذاریات، آیت نمبر 56 اندر، وما خلقت الجن والإنس إلا ليعبدون۔ اللہ تعالیٰ چھُ فرماوان کہِ مےٚ ہسا کٔرۍ جِن تہٕ اِنسان صرف اَمی خٲطرٕ پٲدٕ یُتھ تِم میٛٲنی یٲژ عبادت کرن، اَمہِ توحیٖد خٲطرٕ۔ اس لیے سارنٕے برونٛٹھ چھِ پنٕنۍ اولاد توحیٖد ہیٚچھناوٕنۍ، صحیح عقیدٕ ہیٚچھناوٕنۍ۔ اللہ تعالیٰ چھُ اَسہِ قرآن کریٖمس اندر اَمِچ رہبری کران، اَمِچ رہنمٲیی کران۔ اللہ تعالیٰ چھُ قرآن کریٖمس اندر لقمان علیہ الصلوۃ والسلامن ہُنٛد تذکرٕ کران کہِ کِتھ پٲٹھۍ کٔر لقمان حکیم علیہ الصلوۃ والسلامن پننِس بچس تربیت، کِتھ پٲٹھۍ کٔر تٔمۍ تٔمِس نصیحت۔ سۄ نصیحت چھےٚ ہر أکِس والدس یاد تھاوٕنۍ۔ سۄ نصیحت چھےٚ ہر أکِس والدہس یاد تھاوٕنۍ، ہر أکِس ماجہِ یاد تھاوٕنۍ، تِکیازِ یہِ نصیحت چھےٚ أمِس پننِس بچس کرٕنۍ۔ اللہ تبارک و تعالیٰ چھُ قرآن کریٖمس اندر سورہ لقمانس اندر آیت نمبر 13 پٮ۪ٹھ آیت نمبر 19 تامتھ بیان کران۔ ہر کانٛہہ والد تہٕ ہر کانٛہہ والدہ تھاوِ یہِ یاد۔ سورہ لقمان، آیت نمبر 13 ٹو آیت نمبر 19۔ ہر أکِس والدس گژھِ یِم آیات یاد آسٕنۍ۔ ہر أکِس ماجہِ گژھن یِم آیات پتہ آسنہِ، تِکیازِ تٔمِس چھےٚ یِمو آیاتو سۭتۍ پننٮ۪ن اولادن تربیت کرٕنۍ۔ سُہ تربیت چھُکھ یِمن اولادن ہُنٛد حق۔ سۄ تربیت چھکھ یِمن اولادن ہُنٛد حق۔ اگر نہٕ سُہ حق نکھٕ وولُکھ، اللہ تبارک و تعالیٰ چھُ قیامتُک دۄہ جواب دِوان۔ اگر نہٕ سۄ ذمہ دٲری نکھٕ وٲجِکھ، فرمونو محمد رسول اللہ صلی اللہ علیہ وسلمو، تٔمِس پٮ۪ٹھ کوٚرنو اللہ تعالیٰ ہن جنت حرام۔ اللہ تبارک و تعالیٰ رٔچھِن اَسہِ تَمہِ نِش۔ اللہ تعالیٰ دِیِن اَسہِ تمام حقوق ادا کرنُک توفیق۔ لقمان حکیم علیہ الصلوۃ والسلام پننِس نیٚچوِس کران نصیحت، تربیت چھُس کران۔ رب بیان فرماوان، وَإِذْ قَالَ لُقْمَانُ لِابْنِهِ وَهُوَ يَعِظُهُ يَا بُنَيَّ لَا تُشْرِكْ بِاللَّهِ إِنَّ الشِّرْكَ لَظُلْمٌ عَظِيمٌ۔ ییٚمہِ ساتہٕ لقمان علیہ الصلوۃ والسلامن پننِس نیٚچوِس ووٚن، یا بُنَیَّ، اے میانہِ گوٚبرا، سٮ۪ٹھاہ رٕتۍ الفاظ کٔرِن استعمال، محبت تہٕ شفقت سۭتۍ ووٚننس، اے میانہِ گوٚبرا۔ یِمن الفاظن اندر محبت چھلکان اوس، یِمن الفاظن اندر شفقت ٲس۔ اس لیے ییٚمہِ ساتہٕ کٲنٛسہِ نصیحت کرو، ییٚمہِ ساتہٕ کٲنٛسہِ وصیت کرو، پننٮ۪ن اولادن کرو نصیحت، وعظ پرو، تتھ اندر گژھِ شفقت آسُن، تتھ اندر گژھِ رحم آسُن، سُہ گژھِ نرمی سان آسُن۔ اگرے ڈانٹ ڈپٹ کرو، ممکن چھُ کہِ بچہِ مانہِ نہٕ کینٛہہ، مگر امہِ محبت سۭتۍ مانہِ۔ ییٚمہِ ساتہٕ شفقت سۭتۍ ہیٚچھناوون، شفقت سۭتۍ مانہِ۔ لقمان چھُس بیان فرماوان، یا بُنَیَّ، اے میانہِ گوٚبرا، لا تُشْرِكْ بِاللَّهِ، یُتھ نہٕ اللہ تبارک و تعالیٰ سۭتۍ شرک کرکھ۔ اللہ تعالیٰ چھُ اسہِ یہِ ہیٚچھناوان کہِ اے مسلمانا، سارنٕے برونٛٹھ ہا چھے ژےٚ پننٮ۪ن اولادن توحیدٕچ تربیت کرٕنۍ۔ سارنٕے برونٛٹھ چھِ ژےٚ تِم توحید ہیٚچھناوٕنۍ۔ سارنٕے برونٛٹھ چھِ ژےٚ تِم ہیٚچھناوٕنۍ کہِ پرٛٮ۪تھ کُنہِ قٕسمٕچ عبادت چھو اللہ تعالیٰ سٕنٛز کرٕنۍ۔ یہِ ڈیکہٕ چھُنو اللہ تعالیٰ ہن دیُتمُت، یہِ ڈیکہٕ گژھیو نہٕ اللہ تعالیٰ ہس ورٲے بیٚیہِ کٲنٛسہِ پٮ۪ٹھ جُکُن، بیٚیہِ کٲنٛسہِ برونٛہہ کنہِ جُکُن، نہ گژھیو یہِ کُنہِ قبرِ پٮ۪ٹھ جُکُن، نہ گژھیو یہِ بیٚیہِ کٲنٛسہِ شخصس تٔمۍ سٕنٛدٮ۪ن قدمن تل جُکُن۔ یہِ ڈیکہٕ گژھیو صرف جُکُن اللہ تبارک و تعالیٰ ہس برونٛہہ کنہِ۔ رکوع چھُو کرُن صرف اللہ تعالیٰ ہس، سجدٕ چھُو کرُن صرف اللہ تبارک و تعالیٰ ہس، مٲلی عبادت چھو کرٕنۍ صرف اللہ تبارک و تعالیٰ سٕنٛز، جسمٲنی عبادات چھو کرٕنۍ، نریو زنگو سۭتۍ عبادات صرف اللہ تبارک و تعالیٰ سٕنٛز۔ توکل تہٕ بھروسہٕ چھُے تھاوُن اللہ تبارک و تعالیٰ ہس پٮ۪ٹھ۔ لا تُشْرِكْ بِاللَّهِ، اے میانہِ گوٚبرا، اللہ تبارک و تعالیٰ سۭتۍ کٔرۍ زِ نہٕ شرک۔ یُتھ نہٕ شرک کرکھ، تِکیازِ إِنَّ الشِّرْكَ لَظُلْمٌ عَظِيمٌ۔ امہِ پتہٕ چھُس لاجِک تہِ بیان کرُن، امہِ پتہٕ چھس امِچ علت تہِ بیان کرٕنۍ۔ اے میانہِ گوٚبرا، بہٕ چھُسے ونان کہِ شرک کٔرۍ زِ نہٕ، تِکیازِ یہِ شرکا چھُے ساروی کھۄتہٕ عظیٖم ظُلم۔ إِنَّ الشِّرْكَ لَظُلْمٌ عَظِيمٌ۔ تِکیازِ ظُلم گوٚو کانٛہہ چیٖز تتھ جایہِ تھاوُن یۄس نہٕ امِچ جاے آسہِ کینٛہہ۔ کانٛہہ چیٖز تتھ جایہِ تھاوٕنۍ یۄس نہٕ امِچ جاے آسہِ، یہِ گوٚو ظُلم۔ ییٚمہِ ساتہٕ اکھ انسان اللہ تبارک و تعالیٰ ہس اتھ عبادتس منٛز شریٖک ٹھہراوان چھُ کٲنٛسہِ، یا ربوبیتس منٛز شریٖک ٹھہراوان چھُ کٲنٛسہِ، یا اسماء و صفاتن اندر اللہ تبارک و تعالیٰ ہس شریٖک ٹھہراوان کٲنٛسہِ، یہِ چھُ یہِ عبادت، یہِ الوہیت، یہِ ربوبیت، یِم اسماء و صفات تٔمِس دِوان، امیُک حق تٔمِس دِوان، ییٚمِس نہٕ امیُک حق چھُ، یُس نہٕ امیُک مستحقٕے چھُ، تِکیازِ امیُک مستحق چھُ صرف اللہ۔ تِکیازِ امیُک مستحق چھُ صرف اللہ، ییٚمۍ اللہ تبارک و تعالیٰ ہن أسۍ پٲدٕ کٔرمٕتۍ چھِ، یُس اللہ تعالیٰ اسہِ کھیاوان تہٕ چاوان چھُ۔ اس لیے یہِ شرک چھُ ساروی کھۄتہٕ بوٚڑ ظُلم۔ إِنَّ الشِّرْكَ لَظُلْمٌ عَظِيمٌ۔ یہِ چھُ پننِس رۄبس سۭتۍ یہِ ظُلم کران۔ نعوذ باللہ۔ ییٚمہِ ساتہٕ یہِ اللہ تعالیٰ ہس ورٲے بیٚیہِ کٲنٛسہِ برونٛہہ کنہِ یہِ کلہٕ جھُکاوان چھُ، ییٚمہِ ساتہٕ یہِ کٹھ چھُ اللہ تعالیٰ سُنٛد تقرب حٲصِل کرنہٕ بجایہِ بیٚیہِ کٲنٛسہِ شخصہٕ سُنٛد تقرب حٲصِل کرنہٕ خٲطرٕ ماران، کانٛہہ جانور رۄب سٕنٛدِ ورٲے بیٚیہِ کٲنٛسہِ ہُنٛد تقرب حٲصِل کرنہٕ خٲطرٕ ماران، یہِ چھُ امہِ ساتہٕ یہِ ظلم عظیم کران، تِکیازِ سُہ نہ اوس نہٕ امیُک مستحق، امیُک مستحق چھُ صرف اللہ تبارک و تعالیٰ۔ لقمان علیہ الصلوۃ والسلام پننِس اولادس یہِ نصیحت کران، امہِ پتہٕ رۄب بیان فرماوان، "وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ"، اسہِ ہسا چھِ أمِس انسانس پننٮ۪ن والدینن متعلق اکھ تاکیدی حکم دیُتمُت۔ اسہِ کٔر أمِس وصیحت، "حَمَلَتْهُ أُمُّهُ وَهْنًا عَلَى وَهْنٍ"، أمۍ سٕنٛز موج چھِ أمِس پننِس بطنس اندر تُلان، کمزورین پٮ۪ٹھ چھس کمزوری یِوان، "وَفِصَالُهُ فِي عَامَيْنِ"، اکھ چھس یِمن 9 رٮ۪تن کمزوری یِوان، سٮ۪ٹھاہ شدت تہٕ سٮ۪ٹھاہ سختی چھس گژھان۔ امہِ پتہٕ چھُ مزید 2 ؤرین تام أمِس دۄد چاوان، تتھ اندر تہِ أمۍ سٕنٛزِ ماجہِ سٮ۪ٹھاہ شدت تہٕ سٮ۪ٹھاہ سختی آسان۔ اللہ تعالیٰ بیان فرماوان، ییٚمہِ ساتہٕ چون یہِ مول موج، اتھ اندر چھُ أمۍ سُنٛد مول تہِ آسان راتن ہُشار۔ ییٚمہِ ساتہٕ چون یہِ مول موج چانہِ خٲطرٕ یِم تکالیف تہٕ یہِ سختی برداشت کران چھُ، "أَنِ اشْكُرْ لِي"، گۄڈٕ چھُے میون شُکر کرُن اتھ پٮ۪ٹھ، تِکیازِ مے چھُمکھ پٲدٕ کوٚرمُت۔ اللہ تعالیٰ ہن چھُ پٲدٕ کوٚرمُت، اس لیے میون شُکر کر، مےٚ کٔرمَے نعمژ عطا، میون شُکر کر۔ "وَلِوَالِدَيْكَ"، بیٚیہِ کر پننِس مٲلِس ماجہِ ہُنٛد تہِ شُکر ادا۔ ییٚمہِ ساتہٕ ژٕ شُکر ادا کرکھ، رۄب کری زیادٕ زیادٕ نعمت عطا۔ تِکیازِ "لَئِن شَكَرْتُمْ لَأَزِيدَنَّكُمْ"، اگرے تُہۍ شُکر کٔرِو، بہٕ کرو زیادٕ زیادٕ عطا۔ یہِ چھُ رۄب سُنٛد وعدٕ۔ "أَنِ اشْكُرْ لِي وَلِوَالِدَيْكَ إِلَيَّ الْمَصِيرُ"، مے کُن چھُے واپس یُن، ٹھِکانہٕ چھُے مے کُن۔ اس لیے تمہِ ساتہٕ وٕچھکھ ژٕ کہِ ژےٚ کوٚرتھا اللہ تعالیٰ سُنٛد شُکر ادا، پننِس مٲلِس ماجہِ ہُنٛد شُکر ادا۔ اگرے اتھ پٮ۪ٹھ عمل آستھ کٔرمٕژ، رۄبس نِش رٹکھ تتہِ رُت جزا۔ مگر اگر نہٕ رۄب سُنٛد شُکر آستھ ادا کوٚرمُت، تتھ برعکس اگرے رۄبس سۭتۍ ظُلم آستھ کوٚرمُت، "إِنَّ الشِّرْكَ لَظُلْمٌ عَظِيمٌ"، پننِس مٲلِس ماجہِ سۭتۍ ظُلم آستھ کوٚرمُت، تمیُک سزا تہِ چھُے تیٚلہِ تتہِ تیار۔ تمیُک سزا تہِ چھُے تیٚلہِ تتہِ تیار، تمیُک جزا تہِ یی دِنہٕ، تمیُک سزا تہِ یی تیٚلہِ دِنہٕ۔ اللہ تعالیٰ چھُ بیان فرماوان، "وَإِن جَاهَدَاكَ عَلَىٰ أَن تُشْرِكَ بِي"، اگرے ژےٚ مول موج مجبوٗر کری مےٚ سۭتۍ شرک کرنس پٮ۪ٹھ، تِکیازِ گۄڈٕنیُک حق چھُے میون، توحید چھُے اپناوُن۔ وۄنۍ اگرے مول موج مشرک اوسُے، سُہ اوسُے شرک کران، کانٛہہ شخص ونہِ نا کہِ بہٕ ہسا پلیوس تتھ گرس اندر یتھ گرس اندر مول موج شرک اوس کران، وۄنۍ ییٚمہِ ساتہٕ تِموٕے ووٚنہوم شرک کرُن، مےٚ کیٛاہ اوس، بہٕ کرٕ ہا شرک، بہٕ کِتھ پٲٹھۍ بچاوٕ ہا پنُن پان؟ مگر رۄب چھُے بیان فرماوان، رۄب چھنے عقل عطا کٔرمٕژ، رۄبن چھُنے یہِ قرآن ژےٚ تام واتنومُت، رۄبن واتنوونَے یہِ دیٖن ژےٚ تام، ژےٚ آیے حقٕچ وتھ بیان کرنہٕ، ژےٚ آیہِ سیٚز وتھ بیان کرنہٕ، ژےٚ آیہِ جنتٕچ وتھ تہِ واضح کرنہٕ، ژےٚ آیہِ جہنمٕچ وتھ تہِ واضح کرنہٕ۔ وَإِن جَاهَدَاكَ عَلَىٰ أَن تُشْرِكَ بِي مَا لَيْسَ لَكَ بِهِ عِلْمٌ، اگرے ژےٚ تِم مجبوٗر کرنے مےٚ سۭتۍ شرک کرنس، کہِ ژٕ کر سا شرک مےٚ سۭتۍ، تمیُک علم آسی نہٕ ژےٚ، فَلَا تُطِعْهُمَا، یُتھ نہٕ اتٮ۪ن پننِس مٲلِس ماجہِ ہٕنٛز اطاعت کرکھ، اتٮ۪ن مٲنزِ نہٕ پننِس مٲلِس ماجہِ ہُنٛد، تِکیازِ میٲنِس حقس سۭتۍ چھُے نہٕ ظُلم کرُن۔ اتٮ۪ن کھُلٲوزِ أچھ، میون مول موج کیٛاہ چھُ مےٚ ونان، اتٮ۪ن وٕچھزِ قرآن کیٛاہ چھُ مےٚ ونان۔ وٕنکیٚنس چھُنے اللہ تبارک و تعالیٰ ہن گاش چھُنے اللہ تعالیٰ ہن عطا کوٚرمُت۔ وٕنکیٚنس چھُ علم پھٲلِتھ، پانہٕ وٕچھ قرآن کیٛاہ چھُے ونان، پانہٕ وٕچھ رسول اللہ صلی اللہ علیہ وسلم ہُنٛد فرمان کیٛاہ چھُے ونان۔ مول موج اگرے ژےٚ یہودیتُک درس دی، نصرانیتُک درس دی، مجوسیتُک درس دی، شرکُک درس دی، مگر ژٕ کھُلاو أچھ، ژٕ وٕچھ کہِ رۄب کیٛاہ چھُم فرماوان۔ اس لیے تتٮ۪ن کٔرزِ نہٕ تِہنٛز اطاعت، تتٮ۪ن کٔرزِ نہٕ تِہنٛز اطاعت۔ وَصَاحِبْهُمَا فِي الدُّنْيَا مَعْرُوفًا۔ مگر تمہِ باوجوٗد مول موج اگرے رۄب سُنٛد نافرمان آسہِ، تِہُنٛد حق چھُے، تِہُنٛد حق کٔرزِ ادا۔ تِمن سۭتۍ روٗزِ یتھ دُنیاہس اندر توتہِ معروف سان، تِہنٛز خدمت کٔرزِ، تِہنٛدِ حق کٔرزِ توتہِ ادا، یُتھ نہٕ یہِ ونکھ کہِ میون مول موج چھُ ظٲلِم، تِکیازِ یِم چھِ شرک کران، یِم چھِ مےٚ تہِ شرکُک حکم دِوان، اس لیے کرٕ بہٕ یِمن پٮ۪ٹھ ظُلم۔ نہ، یِہُنٛد حق چھُے ادا کرُن۔ وصاحبهما في الدنيا معروفا واتبع سبيل من أناب إلي۔ اتٮ۪ن ترٲوزن پتہٕ مول موج کمہِ اعتبارٕ؟ تِہُنٛد مٲنزن، مگر تِمن لوٗکن ہٕنٛز وتھ اپنٲوزِ، تٔمۍ سٕنٛز وتھ اپنٲوزِ، تٔمِس پتہٕ پتہٕ پٔکزِ، یُس مےٚ کُن یِنہٕ وول آسہِ، یُس مےٚ کُن یِوان آسہِ، یُس میٲنۍ رضامندی یژھان آسہِ، تٔمۍ سٕے پتہٕ پتہٕ پٔکزِ۔ محمد رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد مٲنزِ، تِمن پتہٕ پتہٕ پٔکزِ، توحیدس پتہٕ پتہٕ پٔکزِ۔ ثم إلي مرجعكم، امہِ پتہٕ چھُو مے کُن واپس لوٹُن۔ فأنبئكم بما كنتم تعملون، بہٕ دِمو تمہِ ساتہٕ خبر کہِ تُہۍ کیٛاہ ٲسِو کران۔ اللہ تبارک و تعالیٰ ہس نِش آسہِ سورُے موجود۔ اللہ تعالیٰ ہس نِش آسہِ نہٕ کانٛہہ تہِ چیٖز چھُپِتھ۔ نامہ اعمال آسہِ، یُس نامہ اعمال وٕنکیٚنس تِم فرشتہٕ بران چھِ، یِمن کراماً کاتبین وننہٕ یِوان چھُ۔ تِم چھِ لیکھان سون یہِ نامہ اعمال، سٲنۍ کتھ چھِ تِم لیکھان، سانہِ عملہٕ چھِ تِم لیکھان۔ اللہ تبارک و تعالیٰ کرِ قیامتُک دۄہ پیش، اقرأ کتابک، رب کرِ پیش، وۄنۍ رٹھ سا، یہِ گٔیے ژےٚ کتاب پنٕنۍ، یُس نامہ اعمال چانہِ یِمو فرشتو بوٚرمُت چھُ، چانہِ عملہٕ تہٕ چانہِ اقوال۔ اقرأ کتابک، پنٕنۍ یہِ کتاب پر وۄنۍ۔ کفى بنفسك اليوم عليك حسیبا، آز چھُکھ ژٕ پانس حساب کرن وول کٲفی۔ یہِ چھُ اللہ تعالیٰ سُنٛد انصاف کہِ اللہ تبارک و تعالیٰ ونہِ أمِس انسانس تمہِ ساتہٕ، پانے ہے پننِس پانس حساب۔ ژٕ چھُکھ اتھ پٮ۪ٹھ گواہ، یہِ چھُتھ ژےٚ کوٚرمُت، اتھ اندر چھُنہٕ کُنہِ قٕسمُک اضافہٕ آمُت کرنہٕ۔ ژےٚ چھُے نہٕ کانٛہہ سُہ گۄناہ آمُت لیکھنہٕ یُس نہٕ ژےٚ کوٚرمُت چھُتھ۔ ژےٚ چھے نہٕ کانٛہہ سۄ کتھ آمٕژ لیکھنہٕ یۄس نہٕ ژےٚ ؤنمٕژ چھتھ۔ اس لیے اتھ منٛز چھُ تہِ برابر۔ امہِ پتہٕ چھُے اسی کُن لوٹُن واپس۔ اللہ تعالیٰ دی خبر کہِ تُہۍ کیٛاہ ٲسِو یتھ دُنیاہس اندر کران۔ لقمان علیہ الصلوۃ والسلام پننِس نیٚچوِس یہِ تربیت کران، سارنٕے برونٛٹھ توحیدٕچ تربیت۔ امہِ پتہٕ اللہ تعالیٰ بیان فرماوان کہِ فرمو لقمان، یا بني إنها إن تك مثقال حبة من خردل فتكن في صخرة أو في السماوات أو في الأرض يأت بها الله إن الله لطيف خبير۔ اللہ تعالیٰ بیان فرماوان کہِ لقمان علیہ الصلوۃ والسلامن ووٚن پننِس نیٚچوِس، یا بني، اے میانہِ گوٚبرا، امہِ توحید پتہٕ چھُے ژےٚ وۄنۍ خیال تھاوُن یہِ تہِ، إنها إن تك مثقال حبة من خردل، اگرے یُس مسٹرڈ سیڈ چھُ، تِل گۄگلُک سُہ سیڈ یُس سٮ۪ٹھاہ لۄکُٹ آسان چھُ، اگرے تتھ برابر تہِ کانٛہہ عمل آسہِ، تتھ برابر تہِ کانٛہہ قول آسہِ، تیوٗتاہ لۄکُٹ، امہِ پتہٕ آسہِ سُہ في صخرة، کُنہِ کنہِ تل، أو في السماوات، یا آسہِ آسمانن اندر، أو في الأرض، یا آسہِ زمینس منٛز، يأت بها الله، اللہ تبارک و تعالیٰ انہِ تتھ۔ ربس نِش چھُنہٕ چھُپِتھ، لا يخفى عليه شيء في الأرض ولا في السماء۔ اللہ تعالیٰ ہس نِش چھُنہٕ نہ آسمانن منٛز کانٛہہ چیٖز چھُپِتھ، نہ یتھ زمینس منٛز کانٛہہ چیٖز چھُپِتھ۔ مقصد لقمان علیہ الصلوۃ والسلام پننِس نیٚچوِس یہِ تربیت کران، اے میانہِ گوٚبرا، ہمیشہِ تھٲوزِ یاد کہِ اللہ تبارک و تعالیٰ چھُے وُچھان۔ اللہ تبارک و تعالیٰ چھُے نگران، اللہ تعالیٰ چھُے نگہبان، اللہ تعالیٰ چھُے پرٛٮ۪تھ کانٛہہ چٲنۍ عمل وُچھان۔ اس لیے میانہِ گوٚبرا، یۄس تہِ ژےٚ عمل کرکھ، چاہے ژٕ بند کمرس اندر سۄ عمل کرکھ، چاہے سۄ علی الاعلان عمل کرکھ، چاہے سۄ چھُپِتھ سۄ عمل کرکھ، کُنہِ تہِ جایہِ سۄ عمل کرکھ، ژےٚ آسی پننہِ جایہِ راے کہِ لُکھ چھِنہٕ مےٚ وُچھان، بہٕ چھُس لُکن ہٕنٛدٮ۪ن نظرن نِش دوٗر گٔژھِتھ یہِ عمل کران۔ ژےٚ آسی پننہِ جایہِ خیال، مگر ہمیشہِ تھٲوزِ یاد کہِ اللہ تعالیٰ چھُے وٕچھان۔ ہمیشہِ تھٲوزِ یہِ یاد، اللہ تعالیٰ ہس نِش چھُے نہٕ کانٛہہ تہِ چیٖز چھُپِتھ۔ سارنٕے برونٛٹھ پننٮ۪ن اولادن امِچ تربیت کرٕنۍ، گۄڈٕ پننِس پانس یہِ تربیت کرٕنۍ، پننٮ۪ن اولادن یہِ تربیت کرٕنۍ، توحید تہِ ہیٚچھنو۔ وۄنۍ چھُ رۄب سُنٛد خوف تہِ تِمن دیُن۔ تِمن چھُ ونُن کہِ فرمونے محمد رسول اللہ صلی اللہ علیہ وسلمو، اتق اللہ حیث ما کنت۔ اتق اللہ حیث ما کنت۔ اللہ تعالیٰ ہس کھوژ یتھ جایہِ تہِ آسکھ تتھ جایہِ، یتن تہِ آسکھ تتن اللہ تبارک و تعالیٰ سُنٛد خوف تھاو، تقویٰ کر اللہ تبارک و تعالیٰ سُنٛد اختیار، تِکیازِ اللہ تعالیٰ چھُے وٕچھان۔ تٔمِس نِش چھُنہٕ ذرا برابر تہِ چھُپِتھ۔ چٲنۍ کانٛہہ عمل چھَنہٕ تٔمِس نِش چھُپِتھ، چون کانٛہہ قول چھُنہٕ تٔمِس نِش چھُپِتھ، تِتُے یوت نہٕ کینٛہہ۔ یہِ کینٛژھا ژٕ دِلس منٛز سونٛچان چھُکھ، یہِ کینٛژھا چٲنِس دِلس منٛز چون عقیٖدٕ چھُے، سُہ عقیٖدٕ تہِ، سُہ سونٛچ، سۄ فِکر تہِ چھے نہٕ اللہ تعالیٰ ہس نِش چھُپِتھ۔ انہ علیم بذات الصدور، سُہ ہسا چھُ علیم بذات الصدور۔ یہِ کینٛژھا یِمن دِلن اندر چھُ، یہِ کینٛژھا اتھ سیٖنس اندر چھُ، اللہ تعالیٰ چھُ تمیُک علم تہِ تھاوان، تِکیازِ سُے چھُ سون خالق، سُے چھُ سون مالک۔ اس لیے امِچ تربیت کرٕنۍ یِمن پننٮ۪ن اولادن۔ امہِ پتہٕ بیان فرماوان، تِکیازِ ان اللہ لطیف خبیر، تِکیازِ بے شک علت تہِ کروس نا بیان، وجہ تہِ کروس بیان کہِ رۄب کیازِ انہِ تتھ سٲرسٕے، تمام عملن کیازِ انہِ، تِکیازِ اللہ تعالیٰ چھُ باریک بیٖن، اللہ تعالیٰ چھُ خبیر۔ اللہ تبارک و تعالیٰ چھُ خبیر، پرٛٮ۪تھ کُنہِ چیٖزٕچ خبر تھاون وول۔ یا بنی، اے میانہِ گوٚبرا، اے میانہِ گوٚبرا، اقم الصلاۃ، نماز کر قٲیِم، وأمر بالمعروف، رٕژرُک حکم دِ، وانہ عن المنکر، بُرٲیی نِش رُکاو، واصبر علی ما اصابک، یہِ کینٛژھا ژےٚ اتھ پٮ۪ٹھ تکلیف واتی، یہِ کینٛژھا ژےٚ اذیت واتی، تتھ پٮ۪ٹھ کر ژٕ صبر۔ ان ذلک من عزم الامور، بے شک یہِ ہسا چھُ عزم امورو اندر، یہِ ہسا چھُ تِمو کامیو اندر یِم عظیم کامہِ چھےٚ، عظیمت چو کامٮ۪ن اندر چھےٚ یہِ کٲم۔ ییٚمہِ ساتہٕ ژٕ نماز قٲیِم کرکھ، اس لیے ییٚمہِ ساتہٕ ژےٚ رۄب سُنٛد خوف گژھی، تربیت چھے کرٕنۍ، رۄب سٕنٛزٕے یٲژ عبادت چھے کرٕنۍ، امہِ پتہٕ چھُے أمِس بچس ونُن، نماز چھے وۄنۍ قٲیِم کرٕنۍ۔ یہِ آیہِ اکھ مثال دِنہٕ، تِکیازِ نماز چھےٚ ارکان اسلامو اندر اکھ اہم تریٖن رُکُن، دوٚیمِس نمبرس پٮ۪ٹھ توحید پتہٕ۔ بہرحال، أمِس بچس چھُ ونُن رۄب سٕنٛز پرٛٮ۪تھ کُنہِ قٕسمٕچ عبادت، یۄس تہِ عبادتُک حُکم چھُنے اللہ تعالیٰ ہن دیُتمُت، سۄ عبادت چھے کرٕنۍ۔ نماز چھے پرٕنۍ، روزٕ چھے تھاوٕنۍ، زکوٰۃ چھُے دیُن، حج چھُے کرُن، اللہ تعالیٰ سٕنٛدٮ۪ن احکامن پٮ۪ٹھ چھے عمل کرٕنۍ۔ أمِس چھُ یِمن عباداتن کُن ترجیح دِنۍ، أمِس چھُ یہِ عباداتن کُن چھُ یہِ رٲغب کرُن۔ اللہ تعالیٰ چھُس فرماوان، وَأَقِمِ الصَّلَاةَ، کہِ نماز کر قٲیِم۔ لقمان علیہ الصلوۃ والسلامن ووٚن پننِس أمِس گوٚبرس، "اقم الصلاۃ، نماز کر قٲیِم، وأمر بالمعروف۔" ییٚمہِ ساتہٕ ژٕ پانہٕ رُت آسکھ وۄنۍ، رۄب سٕنٛزِس عبادتس اندر آسکھ مشغوٗل، رۄب سٕنٛز عبادت ترٛاوکھ نہٕ، امہِ پتہٕ وٕچھکھ بازرس منٛز تہِ پانسٕے یوت ہا تھٲوزن یہِ، ژٕ ہا چھُکھ رۄب سٕنٛزٕے یٲژ وۄنۍ عبادت کران، امیُک حُکم چھُے ژےٚ وۄنۍ باقین تہِ دیُن۔ باقٕے تہِ چھُے ونُن، باقین تہِ چھُے ونُن، اے نماز پٔرِو، روزٕ تھٲیِو، زکوٰۃ دِیِو، اللہ تعالیٰ سٕنٛدٮ۪ن احکامن پٮ۪ٹھ کٔرِو عمل۔ یہِ دیٖن چھُے ژےٚ باقین تام تہِ واتناوُن۔ وأمر بالمعروف، تِکیازِ اسہِ پٮ۪ٹھ چھُ لازم، تمام مسلمانن پٮ۪ٹھ چھُ لازم أمِس ژور مسلہٕ ہیٚچھِنۍ۔ یِتھ پٲٹھۍ شیخ الاسلام محمد ابن عبد الوہاب رحمہ اللہ تعالیٰ بیان چھُ فرماوان پننہِ کتابہِ اندر، الاصول الثلاثہ، الاصول الثلاثس اندر چھُ بیان فرماوان، فرماوان چھُ، اے مسلمانا، ژٕ زان یہِ، ہر أکِس مسلمانس پٮ۪ٹھ چھُ ژور مسلہٕ ہیٚچھِنۍ واجب۔ نمبر 1، تتھ اندر گوٚو اللہ تعالیٰ سٕنٛز معرفت، یعنی علم حٲصِل کرُن۔ تتھ علمس منٛز چھو رۄب سٕنٛز معرفت ہیٚچھِنۍ، تٔمۍ سٕنٛدِس نبی صلی اللہ علیہ وسلم ہٕنٛز معرفت حٲصِل کرٕنۍ، ییٚمہِ دیٖنِ اسلامٕچ معرفت حٲصِل کرٕنۍ دلیٖلو سان۔ نمبر 2، امہِ علمہٕ پتہٕ اتھ علمس پٮ۪ٹھ عمل کرٕنۍ پانہٕ۔ نمبر 3، عمل کرنہٕ پتہٕ باقین تام امِچ دعوت دِنۍ۔ تہٕ نمبر 4، یِمن ترٛشوٕنی چیٖزن اندر، اکھ علم ہیٚچھنس اندر، عمل کرنس اندر، لُکن تامتھ یہِ واتناونس اندر چھُے صبر کرُن۔ یہِ چھُے تکلیفُک باعث، اتھ پٮ۪ٹھ لگی تکلیف، مگر تتھ پٮ۪ٹھ چھُے ژےٚ صبر کرُن۔ یِم چھِ ژور چیٖز، یِم ژےٚ ہیٚچھِنۍ چھِ ضروٗر تہٕ ضروٗر، ییٚمیُک ذِکر رۄب چھُ قرآن کریٖمس اندر، سورۃ العصرس اندر بیان فرماوان، والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر۔ یِمنٕے ژۄن چیٖزن ہُنٛد چھُ ذِکر کران قرآن کریٖمس منٛز، اتھ سورۃ العصرس اندر اللہ تبارک و تعالیٰ۔ اس لیے سارنٕے برونٛٹھ یہِ علم ہیٚچھُن، یہِ ایمان اپناوُن۔ نمبر 2، اتھ پٮ۪ٹھ عمل کرٕنۍ۔ نمبر 3، یہِ دعوت دِنۍ۔ نمبر 4، اتھ پٮ۪ٹھ صبر کرُن۔ اگر نہٕ یِم چیٖز کرو، تیٚلہِ چھُ خسارس اندر۔ تِکیازِ إن الإنسان لفي خسر۔ تیٚلہِ چھُ خسارس اندر، تیٚلہِ چھُکھ نۄقصانس اندر۔ اس لیے یہِ چھُنہٕ پانسٕے یوت تام تھاوُن، پننٮ۪ن اولادن چھےٚ یہِ تربیت کرٕنۍ۔ لقمان علیہ الصلوۃ والسلامن یِتھ پٲٹھۍ تربیت کٔر، أقم الصلاة، گۄڈٕ کر پانہٕ تہِ عمل اتھ پٮ۪ٹھ، وأمر بالمعروف، باقین تہِ دِ امیُک حُکم، رٕژرُک حُکم، مگر سۭتۍ سۭتۍ وانہ عن المنکر۔ اگر ژٕ وٕچھکھ میانہِ گوٚبرا، ژٕ چھُکھ پننِس ہمسایگی اندر، پننٮ۪ن دوستن اندر، ژٕ چھُکھ وٕچھان کانٛہہ دوست چھُے ژےٚ گۄناہ کران، کانٛہہ دوست چھُے گۄناہ کران، کانٛہہ دوست چھُے نہٕ نٮ۪ماز پران کینٛہہ، کانٛہہ ہمسایہِ بچہٕ چھُے نہٕ نٮ۪ماز پران، یہِ چھُے ژےٚ سۭتۍ گِنٛدان۔ ییٚمہِ ساتہٕ بانگ گژھِ، پننِس أمِس ہمسایہِ بچس تہِ وَن، وۄتھ سا، أسۍ گژھو نٮ۪ماز پرنہٕ خٲطرٕ۔ اگرے نعوذ باللہ کانٛہہ ہمسایہِ بچہٕ یا دوست کانٛہہ سگریٹ چٮ۪وان چھُے، یہِ رُکاوُن، تِکیازِ یہِ چھُے منکر کٲم کران۔ یہِ رُکاوُن، وانہ عن المنکر۔ پننٮ۪ن اولادن حض یہِ تربیت کرٕنۍ۔ اے میانہِ گوٚبرا، اگرے کانٛہہ تہِ وٕچھان کانٛہہ غلط کران، تٔمِس وَن، یہِ مہٕ کر، امہِ پتہٕ روٗزِ نہٕ تٔمِس سۭتۍ، سُہ دوست اپنٲوزن نہٕ کینٛہہ۔ اگر تٔمۍ ترٛوو، الحمدللہ، چٲنۍ نصیحت کٔرٕن قبوٗل، الحمدللہ، مگر امہِ پتہٕ تہِ اگرے سُہ اتھ گۄنہس پٮ۪ٹھ روٗز، تیٚلہِ روٗزن نہٕ تٔمِس سۭتۍ، تٔمِس سۭتۍ تھٲوزن نہٕ دوستی کینٛہہ۔ چاہے سُہ ہمسایہِ لڑکے کیازِ آسی نہٕ، چاہے سُہ دوست کیازِ آسی نہٕ، چاہے سُہ سکوٗلس منٛز کیازِ آسی نہٕ، یِتھِس بچس سۭتۍ تھٲوزن نہٕ دوستی، یِتھِس بچس سۭتۍ ؤتھزن نہٕ، بیٚہزن نہٕ، تِکیازِ ییٚمِس سۭتۍ وۄتھو بیٚہمو، تٔمۍ سُنٛد اثر چھُ پٮ۪وان، تٔمۍ سُنٛد اثر چھُ پٮ۪وان، صحبتس چھُ اثر۔ اس لیے نصیحت کرٕنۍ، وانہ عن المنکر، بُرٲیو نِش بچاوُن، بُرٲیو نِش روز سا دوٗر۔ اللہ تبارک و تعالیٰ بیان فرماوان، واصبر على ما أصابك، بیٚیہِ کر صبر۔ یہِ کینٛژھا ژٕ ییٚمہِ ساتہٕ ژٕ وۄنۍ نٮ۪ماز پرکھ، اتھ منٛز چھُ تکلیف ضروٗر، اتھ منٛز چھُنہٕ کانٛہہ تہِ شک، رۄب دی نا اجر تہِ۔ ییٚمہِ ساتہٕ ژٕ بُرٲیو نِش کانٛہہ رُکاوہن، مُمکِن چھُ کہِ سُہ وَنی ژٕ کُس چھُکھ، مُمکِن چھُ سُہ متراوی ژےٚ کۄپھ تہِ، مگر اتھ پٮ۪ٹھ کرکھ صبر۔ تمہِ ساتہٕ گوٚژھکھ نہٕ یہِ وَنُن، ہے مےٚ کیٛاہ چٔٹھۍ چھےٚ وۄنۍ، بہٕ کیٛازِ کھٮ۪مہٕ چوب؟ تمہِ ساتہٕ گوٚژھکھ نہٕ وَنُن مےٚ کیٛاہ چٔٹھۍ چھےٚ، مگر ییٚتٮ۪ن ژےٚ طاقت آسی، قانوٗن چھُے نہٕ پننِس اتھس منٛز نیُن، قانوٗن نِکھ نہٕ پننِس اتھس منٛز کینٛہہ۔ ییٚتٮ۪ن طاقت چھُے تتٮ۪ن رُکاوکھ، وانہ عن المنکر، واتناوکھ پننہِ زیوِ تام، واتناوکھ پننہِ زیوِ سۭتۍ کم سے کم۔ اگر نہٕ اتھٕ سۭتۍ رُکاونُک طاقت آسی، مگر کم سے کم زیوِ سۭتۍ ونکھ، ہے، یہِ ہسا چھُ غلط۔ وانہ عن المنکر واصبر على ما أصابك إن ذلك من عزم الأمور۔ یِم چھِ کامیو اندر عزیمت واجنہِ کامہِ۔ ولا تصعر خدك للناس۔ ییٚمہِ ساتہٕ أمِس یہِ تربیت چھِنہ یِوان کرنہٕ، گۄڈٕنیتھٕے رۄبہٕ سُنٛد حق چھُس یِوان بیان کرنہٕ، امہِ پتہٕ چھُس یِوان یہِ تہِ چیٖز وننہٕ کہِ وۄنۍ چھےٚ رۄبہٕ سٕنٛز عبادت تہِ کرٕنۍ، امر بالمعروف نہی عن المنکر۔ امہِ پتہٕ چھُس ترٛیٚیِم چیٖز یِوان بیان کرنہٕ، لوٗکن سۭتۍ کیٛاہ معاملہٕ گژھِ آسُن چون۔ لوٗکن سۭتۍ تہِ چھُے حسنِ سلوٗک کرُن، چٲنۍ اخلاق کِتھۍ گژھن آسٕنۍ۔ ولا تصعر خدك للناس، پنُن یہِ خد، پنُن یہِ بُتھ یُس چھُے، یُتھ نہٕ یہِ بُتھ پھِرکھ تکبر کہِ وجہ سۭتۍ۔ ژےٚ آسی تکبر، امہِ پتہٕ آسکھ نہٕ لوٗکن سۭتۍ رٕتۍ پٲٹھۍ کلام کران کینٛہہ، بُتھ آسکھ تِمن کُن پھِران، بُتھ آسکھ دوٗر پھِران، تِمن کُن آسکھ نہٕ نظر تراوان، تکبر کہِ وجہ سۭتۍ، گُمنڈ کہِ وجہ سۭتۍ پنُن پان آسی کینٛہہ باسان۔ اس لیے لوٗکن سۭتۍ ٲسۍ زِ رٕتۍ پٲٹھۍ پیش یِوان، کلام ٲسۍ زِ رُت کران۔ ابتسامتك على وجه أخيك صدقة۔ اگرے پننِس بٲیِس سۭتۍ تبسم سان کتھ کرکھ، یہِ تہِ چھُے صدقہٕ، یہِ تہِ چھُے صدقہٕ۔ اس لیے یُتھ نہٕ لُکن نِش پنُن یہِ بُتھ پھِرکھ تکبر کہِ وجہ سۭتۍ، گُمنڈ کہِ وجہ سۭتۍ۔ ولا تصعر خدك للناس ولا تمش في الأرض مرحا۔ یُتھ نہٕ یتھ زٔمیٖنس پٮ۪ٹھ پککھ تکبرانہ چال۔ ژےٚ آسی پننہِ جایہِ باسان، بہٕ چھُس خبر کُس آفیسر بنیوس بہٕ وۄنۍ، وۄنۍ ہسا بنیوس بہٕ، وۄنۍ چھُس بہٕ سٮ۪ٹھاہ تھوٚد نفر، وۄنۍ چھُس بہٕ سٮ۪ٹھاہ مالدار۔ امہِ پتہٕ پککھ یتھ زٔمیٖنس پٮ۪ٹھ متکبرانہ چال۔ نہ، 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 نہ۔ ولا تمش في الأرض مرحا۔ اکڑ کے نہیں چلنا۔ پننٮ۪ن اولادن یہِ تربیت کرٕنۍ، یِم اخلاق ہیٚچھناوٕنۍ، اخلاق تہِ ہیٚچھناوٕنۍ، لوٗکن سۭتۍ کِتھ پٲٹھۍ چھُ پیش یُن۔ إن الله لا يحب كل مختال فخور۔ بے شک اللہ تبارک و تعالیٰ چھُنہٕ کٲنٛسہِ تہِ أمِس متکبرس سۭتۍ، ییٚمِس تکبر آسہِ، یُس فخر کرن وول آسہِ پننِس پانس پٮ۪ٹھ، اللہ تعالیٰ چھُنہٕ تٔمِس سۭتۍ محبت، بلکہ اللہ تعالیٰ چھُ تٔمِس سۭتۍ بغض۔ رۄبس چھُ تٔمِس سۭتۍ بغض۔ اس لیے گژھکھ نہٕ ژٕ تکبر کرن وول آسُن۔ ژٕ گژھکھ نرمی، تواضع اختیار کرن وول آسُن۔ ییٚمہِ ساتہٕ ژٕ تواضع اختیار کرکھ، من تواضع لله رفعه الله، یُس اللہ تعالیٰ سٕنٛدِ خٲطرٕ تواضع اختیار کرِ، اللہ تعالیٰ چھُ تٔمِس بُلند کران۔ اللہ تعالیٰ کرٮ۪س بُلند درجات عطا یتھ دُنیاہس اندر تہِ تہٕ ٲخرتس اندر تہِ۔ رفعه الله۔ رۄب سٕنٛدِ خٲطرٕ نرمی، رۄب سٕنٛدِ خٲطرٕ تواضع، تکبر نہٕ، تکبر نہٕ کینٛہہ۔ رٕتۍ پٲٹھۍ کلام کرُن، حسنِ سلوک کرُن رۄب سٕنٛدٮ۪ن بندن سۭتۍ۔ واقصد في مشيك۔ امہِ پتہٕ چھُس یِوان ہیٚچھناونہٕ کہِ ییٚمہِ ساتہٕ ژٕ پککھ، اتھ پکنس اندر تہِ تھٲوزِ میانہ روی۔ میانہ روی تھٲوزِ پکنس اندر۔ واغضض من صوتك، پنٕنۍ آواز تہِ کٔرزِ پس، یُتھ نہٕ کرٛکہٕ آسکھ دِوان، یُتھ نہٕ کٲنٛسہِ سۭتۍ کلام کران کران لڑٲے ہِش پٲٹھۍ آسکھ تٔمِس سۭتۍ کرٛکہٕ دِوان۔ واقصد في مشيك واغضض من صوتك۔ مگر کینٛہہ چیٖز چھِ مستثنیٰ تہِ۔ یُتھ نہٕ تۄہہِ خیال گژھیو کہِ خطیب چھُ بیان فرماوان، یُتھ نہٕ بڑِ کرٛکہٕ آسکھ دِوان، مگر خطبس منٛزے خطیب دِوان چھُ، اتٮ۪ن چھُ یہِ مستثنیٰ، اتٮ۪ن چھِ ضروٗرت، اتٮ۪ن چھِ ضروٗرت۔ حدیث مبارکس اندر آمُت، ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم خطبہٕ دِوان ٲسۍ، علا صوته، تِہنٛز آواز ٲس بُلند گژھان۔ اتٮ۪ن چھِ ضروٗرت۔ تمی اعتبار، إن أنكر الأصوات لصوت الحمير، تِکیازِ ساروی کھۄتہٕ بُرٕ آواز چھےٚ أمِس کھرٕ سٕنٛز آواز۔ لقمان علیہ الصلوۃ والسلام پننِس یہِ اولادس، پننِس نیٚچوِس یہِ تربیت کران، یہِ تربیت کران۔ اس لیے اسہِ پٮ۪ٹھ چھُ حق پننٮ۪ن اولادن ہُنٛد کہِ أسۍ کرو پننٮ۪ن اولادن تربیت۔ یہِ لقمان علیہ الصلوۃ والسلامن ہٕنٛز یہِ تربیت، سورہ لقمان آیت نمبر 13 پٮ۪ٹھ آیت نمبر 19 تامتھ تھاوو یاد۔ ہر کانٛہہ گژھِ اسہِ اندر پنُن گرٕ کھُلاوِ قرآن، امہِ پتہٕ وٕچھِ مزید شرح، وٕچھِ اتھ علماء کرامو کیٛاہ شرح چھُ کوٚرمُت، تفسیر کیٛاہ چھُس مزید کوٚرمُت، یُتھ سُہ رٕتۍ پٲٹھۍ پننٮ۪ن اولادن یہِ حق ادا کرِ۔ پننٮ۪ن اولادن ہُنٛد یہِ حق ادا کرِ، تِمن رٕتۍ پٲٹھۍ تربیت کرِ، تِمن توحید ہیٚچھناوِ، رۄب سُنٛد حق ہیٚچھناوِ، رسول اللہ صلی اللہ علیہ وسلم ہُنٛد حق ہیٚچھناوِ، ہمساین ہُنٛد حق ہیٚچھناوِ، مٲلِس ماجہِ ہُنٛد حق ہیٚچھناوِ، تمام حقوق تِمن ہیٚچھناوِ، تمام تربیت کرِ تِمن پننٮ۪ن اولادن۔ یہِ چھُ حق، اتھ حقس متعلق پرژھِ اللہ تعالیٰ قیامتُک دۄہ، یہِ حق کوٚروا ادا کِنہٕ نہ؟ اللہ تعالیٰ چھُ منٛگان کہِ یا اللہ، اسہِ پٮ۪ٹھ یِم تہِ حق چھِ، تِم حق دِ اسہِ ادا کرنُک توفیق، تِم حق دِ اسہِ ادا کرنُک توفیق۔ آمین یا رب العالمین۔ بارك الله لي ولكم في القرآن العظيم، ونفعني الله وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين من كل ذنب، فاستغفروه إنه هو الغفور الرحيم.